السلام علیکم دوستو، اُمید چھُس کران کہِ سٲلِم یار دوست آسن ٹھیٖک پٲٹھۍ، اصل پٲٹھۍ۔ تۄہہِ برونٛہہ کنٮ۪تھ کرٕ بہٕ وٕنکیٚنس زٕ ویٖڈیو کلپ پلے۔ برائے انسانیت ویڈیو کو آخر تک دیکھنا، اگر تُہۍ تہِ چھِو بہتر سوسایٹی ہُنٛد خواب وٕچھن وٲلۍ لوٗکھ۔ اگرچہِ اولاد دِنہٕ واجیٚنۍ ذات چھِ حضرت اللہ تعالیٰ، مگر پرورش چھِ مٲلِس ماجہِ ہٕنٛدِس اتھس منٛز۔ اگر پرورشہِ منٛز کانٛہہ کمی روٗز مٲلِس ماجہِ، پتہٕ گٔے بچس غلطی، بچس گٔے گُناہ ٲسۍتھٕے، تَمِکۍ گُناہ چھِ مٲلِس ماجہِ تہِ۔ چلو وٕچھِو تُہۍ گۄڈٕ یِم ویٖڈیو کلپ زٕ، مزیٖد کتھ کرو اتھ پٮ۪ٹھ امہِ پتہٕ۔ ییٚتہِ چھِ اکثر نرِ مٔزوٗر۔ اے برکت کرن والہِ رۄبہ، کر یِہنٛدِس زیننس تہِ برکت، کر یِہنٛدِس میننس تہِ برکت، کر تاجر پیشن تہِ برکت، مُلٲزِم پیشن تہِ برکت۔ نہ تو شاہ رخ بنے گا، نہ تو سلمان بنے گا، بیٹا ہے تو میرا شیخ الاحادیث بنے گا، بیٹا ہے تو میرا حافظ قرآن بنے گا۔ اُمید چھُس کران کہِ تۄہہِ آسنو یِم ویٖڈیو کلپ مُکمل وٕچھمٕژ۔ اگر تُہۍ تہِ چھِو یژھان اکھ بہتر سوسایٹی گٔژھ اُبرٕنۍ، تیٚلہِ گژھِ پننٮ۪ن بچن صحیح ڈایریکشن دِنۍ۔ تُہنٛز کیٛاہ راے چھِ اتھ بارس منٛز؟ کمنٹ باکسس منٛز کٔرۍزیو پننہِ راے سۭتۍ آگاہ۔ چلو دِیِو کُنہِ نٔیِس ویٖڈیوس تام اجازت پننِس میزبان خان شوکتس، توٚتام گوٚو اللہ حافظ۔